السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ تہٕ اَصٕل پٲٹھۍ۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ بیٚیہِ اَکھ ریسِپی شِیر، ہاکھ، نوٚو ہاکھ تہٕ بیٚیہِ ژامَن۔ پٔکِو وٕچھو تہٕ بَناوو۔ ہاکھ اوس مےٚ شیٖرِتھ کٔرِتھ تھوٚمُت، چھٔلِتھ چھٔکِتھ، تہٕ یَپٲرۍ لوگ مےٚ پریشرَس منٛز تیٖل، تیٖلَس منٛز ترٛووُم گَنٛڈٕ، سُہ کوٚرُم اَصٕل پٲٹھۍ فرٛاے۔ تَمہِ پَتہٕ ترٛوومَس ہاکھ، کیٛازِ یہِ چھُ نوٚو ہاکھ، اَتھ چھُنہٕ پٮ۪وان آب زیادٕ ترٛاوُن کِہیٖنۍ نہٕ۔ ترٛوومَس رُہَن، نوٗن۔ تَمہِ پَتہٕ کوٚر یہِ فرٛاے اَصٕل پٲٹھۍ، دِژٕس کھَلَن وَلَن اَصٕل پٲٹھۍ، ییٖتِس کالَس اَتھ یہِ آب تھوڑا ژَمیو ہیوٗ۔ تَمہِ پَتہٕ ترٛٲوِس مصالہٕ۔ مرژٕوانٛگَن چمچہٕ اَکھ، لیٚدرِ چمچہٕ اوٚڑ، بٲدیان چمچہٕ اوٚڑ، شونٛٹھ پیٖنٛتہِ ہِن ترٛٲو مےٚ، کیٛازِ مےٚ چھِ اَتھ منٛز ژامَن رَلاوٕنۍ، تَمہِ موٗجوٗب ترٛٲو مےٚ اَتھ شونٛٹھ پیٖنٛتہِ ہِن تہِ، بیٚیہِ ترٛوومَس زیٖرِ پھوٚل ہِنا تہٕ ژامنہِ ہِنٛدِ موٗجوٗب، نَتہٕ اوس نہٕ یہِ شونٛٹھ ترٛاوُن ہاکَس ضروٗرت کِہیٖنۍ، مگر ژامنہِ موٗجوٗب ترٛوو مےٚ۔ تہٕ تُہۍ وٕچھِو، وۄنۍ کوٚر مےٚ بیٚیہِ اَصٕل پٲٹھۍ یہِ مِکٕس۔ مِکٕس کٔرِتھ ترٛوو مےٚ اَتھ وۄنۍ رَس۔ یَپٲرۍ ترٛوو مےٚ آب ہاکَس، وۄنۍ کَرون یہِ تام بایِل، ییٖتِس کالَس مےٚ یَپٲرۍ ٲسۍ ژامنہِ تھٲیمٕتۍ پیٖس کٔرِتھ۔ یَپٲرۍ لوگ مےٚ یہِ لیٚدرِ آبَس منٛز، دِژ مےٚ اَتھ تھوڑا اَکھ گرٛٮ۪کھ تہٕ یَپٲرۍ لوگ مےٚ وۄنۍ تیٖل۔ تیٖل گوٚو توٚت، اَتھ منٛز ترٛٲو مےٚ وۄنۍ ژامَنۍ، تَلو أسۍ اَصٕل پٲٹھۍ۔ تُہۍ وٕچھِو، یہِ تَلو أسۍ اَصٕل پٲٹھۍ۔ اَکہِ اَکہِ پیٖسہٕ ترٛٲو مےٚ اَتھ منٛز یہِ أڑ ژامَن، یہِ تَلو أسۍ۔ وۄنۍ دِموس پھیُر، ییٖتِس کالَس یہِ تھوڑا اَصٕل یی تَلنہٕ۔ تُہۍ وٕچھِو، کِژھ تَلنہٕ آیہِ اَصٕل۔ وۄنۍ کَڑو أسۍ یہِ اَکہِ اَکہِ پیٖسہٕ اَمہِ منٛز۔ اَکہِ اَکہِ پیٖسہٕ کَڑو یہِ اَمہِ منٛز۔ کَرو وۄنۍ ہاکَس منٛز یہِ اَصٕل پٲٹھۍ مِکٕس۔ مِکٕس کٔرِتھ کَرون یہِ وۄنۍ کُک۔ دۄنوَے چیٖز کَروکھ یِم اَصٕل پٲٹھۍ کُک، تام تھاوو اَتھ وۄنۍ أسۍ ڈَکھنہٕ، ییٖتِس کالَس یہِ پوٗرٕ تیار گژھِ۔ وٕچھِو تُہۍ، یہِ چھُ گرٛٮ۪کان اَصٕل پٲٹھۍ، یہِ ہیٚژٕن واریاہ اَصٕل تیار گژھٕنۍ۔ آلموسٹ گٔے یہِ تیار۔ وۄنۍ دِمو اَتھ بیٚیہِ گرٛٮ۪کہٕ زٕ ژور، ییٖتِس کالَس تھوڑا اَتھ رَس کَم پَہَم گژھِ۔ تھاووس ڈَکَن تہٕ گٔے یہِ تیار۔ وۄنۍ کَرو اَتھ أسۍ ٹیسٹ، یہِ کَرو أسۍ سٔرٕو تہٕ وٕچھو کِژھ چھِ گٔمٕژ۔ اگر تۄہہِ ویٖڈیو پَسنٛد آسہِ آمُت، لایِک، شِیر، سَبسکرایب کٔرۍزیو پلیٖز۔ اللہ حافظ۔ Support me, please.